اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، تُہۍ کھُلٲیِو پنٕنۍ کِتاب، یَتھ منٛز چھُ اَسہِ آز سبق پَرُن، یَتھ ناو چھُ عید الفطر۔ یَتھ سبقَس منٛز چھِ کینٛہہ مُشکِل لفظ، گۄڈٕنٮ۪تھ یَژھو أسۍ تِہُنٛد معنی زانُن۔ گۄڈٕنیُک مُشکِل لفظ چھُ یَتھ منٛز ٹولی، دوٚیِم چھُ محتاج، ترٛیٚیِم چھُ عید الفطر، ژوٗرِم چھِ بیٖڑ، پوٗنٛژِم چھُ صدقہ فطر۔ پیارے بچو، ٹولی کیٛاہ گٔے؟ ٹولی گٔے جماعت، یعنی 8-10 نفر یِم آسَن، اَکھ ٹوٗلۍ اَکھ، اَکھ گرُپ اَکھ بَنٲیِتھ۔ دوٚیِم چھُ محتاج۔ محتاج گوٚو پیارے بچو ضروٗرت مند یا وَنوس حاجت مند۔ عید الفطر گٔے سۄ عیٖد یُس رمضان کہِ روزو پتہٕ چھِ یِوان مناونہٕ۔ یعنی ییٚلہِ أسۍ پوٗرٕ رمضان دَران چھِ، چاہے 30 دۄہ یِن، چاہے 29 دۄہ یِن، ییٚلہِ أسۍ مۄکلاوان چھِ دٔرِتھ، پتہٕ چھِ یِوان عید الفطر۔ ہاں، اَمہِ پتہٕ چھِ بیٖڑ۔ پیارے بچو، بیٖڑ کیٛاہ گوٚو؟ بیٖڑ گوٚو ہجوٗم۔ ہاں، اَمہِ پتہٕ چھِ صدقہ فطر۔ صدقہ فطر چھِ أسۍ دِوان روزوں کا خیرات، یَتھ وَنان چھِ أسۍ روزن ہُنٛد خٲرات دِوان چھِ أسۍ غریٖبن، محتاجن، مِسکیٖنن منٛز۔ شاباش۔ پیارے بچو، سبق چھُ اَسہِ عید الفطر۔ گۄڈٕنٮ۪تھ یَژھٕ بہٕ تۄہہِ عید الفطرس مطلب کینٛہہ وَنُن۔ وٕچھِو پیارے بچو، عید الفطر کیٛاہ گٔے؟ عید الفطر گٔے صدقہ والی عید۔ اس دن ہم کیا کرتے ہیں؟ ہم غریبوں، محتاجوں، مسکینوں، ضرورت مندوں، حاجت مندوں کو اپنا صدقہ دیتے ہیں، یعنی روزوں کا خیرات دیتے ہیں۔ اور عید، یہ عید کب منائی جاتی ہے؟ یہِ عیٖد کر چھِ یِوان مناونہٕ؟ پیارے بچو، یہِ چھِ یِوان ییٚلہِ أسۍ رمضانٕکۍ روزٕ پوٗرٕ دَران چھِ، چاہے 29 دۄہ دَران چھِ، چاہے 30 دۄہ دَران چھِ، ییٚلہِ شوالُک چاند چھِ نظر یِوان اور اَمہِ پتہٕ چھِ عیٖد ہُنٛد اعلان گژھان اور أسۍ چھِ مناوان عیٖد۔ اور عیٖذ دۄہ کیٛاہ چھِ أسۍ پیارے بچو کران؟ عیٖذ دۄہ چھِ أسۍ، سرٛان چھِ أسۍ کران، نٔے پَلو چھِ أسۍ لاگان، سۄرمہٕ چھِ أسۍ لاگان، أتھٕر چھِ أسۍ مَتھان اور اَمہِ پَتہٕ چھِ أسۍ گژھان یہِ ہا یہِ عیٖد گاہَس منٛز، تَتہِ چھِ پَران أسۍ نِماز اور نِماز مۄکلِتھ چھِ أسۍ مطلب اَکھ أکِس سۭتۍ، ایک دوسرے سے گلے ملتے ہیں، سلام چھِ کران، عیٖد مُبارک چھِ کران۔ اَمہِ دۄہ چھِ آسان پرٛٮ۪تھ کٲنٛسہِ پیارے بچو خوشی آسان۔ ہوا سمجھ تۄہہِ؟ پیارے بچو، آج عید کا تہوار ہے۔ رمضان کے مہینے بھر کے روزوں کے بعد یہ تہوار آتا ہے۔ رمضان کے مہینے کے آخری دن جب شام کو چاند نظر آتا ہے تو اگلے دن عید منائی جاتی ہے۔ اس عید کو میٹھی عید اور عید الفطر بھی کہا جاتا ہے۔ وٕچھِو پیارے بچو، دَپان آج عید کا تہوار ہے، آج چھِ عیٖد ہٕنٛز خوشی۔ آز چھِ عیٖدُک مٲلہٕ۔ یہِ عیٖد کیٛاہ چھِ؟ رمضان کے مہینے بھر کے روزوں کے بعد یہ تہوار آتا ہے۔ ییٚلہِ رمضانٕکۍ روزٕ کمپلیٖٹ کران چھِ، دٔرِتھ مۄکلاوان چھِ، اور اَمہِ پتہٕ چھِ یِوان یہِ خوشی اَسہِ۔ یہِ خوشی کیٛاہ چھِ آسان؟ یہِ چھِ آسان عید الفطرٕچ خوشی۔ اور رمضان کے مہینے کے آخری دن جب شام کو چاند نظر آتا ہے، ییٚلہِ اَسہِ مطلب عرفہٕ چھُ آسان کٲشِر پٲٹھۍ، یَتھ وَنان چھِ أسۍ عرفہٕ۔ عرفُک چھِ أسۍ کران افطار کران اور اَمہِ پتہٕ چھِ أسۍ یِوان یہِ ہا یہِ شوالُک ژٔنٛدُر چھِ یِوان اَتھِ اور اَمہِ پتہٕ چھِ اعلان گژھان تو صُبحَس چھِ آسان پتہٕ تو اگلے دن عید منائی جاتی ہے اور بیٚکہِ دۄہ چھِ أسۍ پیارے بچو عیٖد مناوان۔ اَتھ کیٛاہ چھِ وَنان؟ اس عید کو میٹھی عید اور عید الفطر بھی کہا جاتا ہے۔ اَتھ چھِ وَنان أسۍ میٖٹھ عیٖد یا وَنوس عید الفطر تہِ۔ اَتھ کیٛازِ چھِ میٖٹھ عیٖد وَنان پیارے بچو؟ اَتھ چھِ وَنان تَوَے میٖٹھ عیٖد، کیٛازِ اَمہِ دۄہ چھِ آسان ساروِیَن خوشی، اَمہِ دۄہ چھِ ساروِیَن گَرَن منٛز آسان اَصٕل پٲٹھۍ آسُن آمُت رَننہٕ پَکاونہٕ، سٲری آسان خوشی خوشی، ہاں، آز چھِ عیٖد۔ تہٕ بیٚیہِ چھِ اَسہِ اَمہِ دۄہ آسان شُرۍ، مطلب، پٹاخے چھِ پھاٹوان تِم، ہاں، مطلب، عیٖدیان چھِ دِوان اَکھ أکِس، ہاں، مطلب، اَکھ أکِس چھِ سلام کران، عیٖد مُبارک چھِ کران اَکھ أکِس۔ صبح ہوتے ہی سبھی چھوٹے بڑے نہا دھوا کر نئے اور صاف ستھرے کپڑے پہنتے ہیں۔ ییٚلہِ صُبحٲے چھِ واتان اور سٲری لۄکٕٹۍ بٔڑۍ، ہاں، یِم کیٛاہ چھِ کران؟ سرٛان کران، ہاں، بیٚیہِ چھِ لاگان یِم صاف پَلو، أتھٕر لاگان، سۄرمہٕ لاگان، تیٖل مَتھان اور خوشی آسان چھِ یِمَن۔ ہر شخص خوش نظر آتا ہے۔ پرٛٮ۪تھ کٲنٛسہِ چھِ پٮ۪وان اَسہِ پٮ۪ٹھ نظر اور تمام اِنسان چھِ آسان خۄش، چاہے لۄکُٹ ٲسۍتَن، چاہے بوٚڑ ٲسۍتَن۔ اور عید گاہ جانے کی تیاری کرتا ہے۔ پرٛٮ۪تھ اکھ چھِ کران عید گاہ گژھنٕچ تیٲری۔ عید گاہَس منٛز تِمَن آسان پیارے بچو تَتہِ آسان عیٖد نِماز پَرٕنۍ۔ لوگ عید گاہ جانے سے پہلے غریبوں اور محتاجوں میں صدقہ فطر بانٹتے ہیں تاکہ وہ لوگ بھی عید کی خوشی میں شریک رہے۔ اور عید گاہ گژھنہٕ برونٛٹھٕے چھِ آسان اَسہِ پیارے بچو صدقہ فطر دیُن۔ صدقہ فطر ووٚن مےٚ گۄڈٕنیتھٕے تۄہہِ، صدقہ فطر کیٛاہ گوٚو؟ پننٮ۪ن روزن ہٕنٛز زکوٰۃ۔ یہِ کٕمَن چھِ أسۍ دِوان؟ یہِ چھِ أسۍ پیارے بچو دِوان غریٖبن، محتاجن، مسکیٖنن، اور یِم تہِ چھِ عیٖد مناوان اور یِم چھِ اَتھ عیٖد منٛز پتہٕ یہِ شریٖک گژھان۔ اچھا، وٕچھِو پیارے بچو، وہ دیکھو، عادل نے سفید رنگ کا کرتا اور پاجامہ پہن رکھا ہے۔ وٕچھُن سا، عادلے یوت نہٕ کینٛہہ، بلکہِ تمامو چھُکھ آسان۔ ییٚتہِ چھُ کِتابہِ وول وَنان عادلَس، أمِس چھِ عادلہٕ سٕنٛز ذِکِر کٔرمٕژ۔ مگر پیارے بچو، ییٚتہِ چھِنہٕ عادلے یوت کینٛہہ، بلکہِ تمام مُسلمان یِم آسان چھِ، اور یِمَن چھِ آسان تمامَن اَصٕل پٲٹھۍ پَلو لٲگِتھ، قمیٖض آسان لٲگِتھ، صاف یَزار آسان لٲگِتھ۔ تہٕ عادلَن کیٛاہ چھُ لوگمُت؟ عادلَن چھُ لوگمُت کُرتہٕ، تہٕ بیٚیہِ چھُ لوگمُت أمۍ قمیٖض لۄکٕٹ، بیٚیہِ چھُ لوگمُت أمۍ یَزار سفید۔ اس کے سر پر سفید ٹوپی ہے، وٕچھ سا کَلَس پٮ۪ٹھ چھِ سفید ٹوٗپۍ۔ وہ بھی آج خوش نظر آ رہا ہے، عادل تہِ چھُ آز خۄش۔ اپنے بھائی عامر اور ابو جی کے ساتھ عید گاہ جانے کی تیاری میں لگا ہوا ہے۔ پننِس بٲیِس سۭتۍ عامرَس، بیٚیہِ پننِس مٲلِس، یَس ناو چھُ ابو جی، یَس وَنان چھِ یہِ، اور تیار چھِ روٗزمُت یہِ، أمِس تہِ چھِ گژھُن یِمَن سۭتۍ عیٖد نٮ۪ماز پَرنہِ۔ عادل کی بہن عابدہ بھی خوبصورت کپڑے پہن کر خوشی خوشی اپنی ہم عمر سہیلیوں کے ساتھ کھیل رہی ہے۔ یُس ہسا یہِ عابدہ چھِ، یہِ تہِ چھِ پننٮ۪ن سہیلین سۭتۍ، یِم چھِ نٔے پَلو لٲگمٕتۍ اور پننٮ۪ن سہیلین سۭتۍ چھِ گِنٛدان اور عیٖد ہٕنٛز خوشی مَناوان۔ پیارے بچو، یہِ چھُ واریاہ بوٚڑ سبق۔ اَمہِ پَتہٕ کَرو أسۍ صُبحَس یِہَن باقیَن کَمپلیٖٹ تہٕ رٲژ لیکھو أسۍ، پیارے بچو، اَمِکۍ سوال۔ وسلام۔